Program Buzarvini Hindi Khatir Chase Baschicha Program Buzarvini Hindi Khatir Head Chase to this Kodamatismus Hazir Scientific Sanko Sami Motram Tashmalum Ze Insan Chu Vario Dorum with Gustam Gotchi Bachpanasan The Indian Bachpani Dutch Tinchibal Koshwin Pachin San Fikri Pavan The Chu Javani Hindor Ivan تہٕ ییٚلہِ اِنسان جوٲنی ہِنٛدۍ دورَس منٛز ییٚلہِ اِنسان جوٲنی ہِنٛدِس دورَس منٛز چھُ آسان سُہ چھُ یَژھان واریاہ کیٚنٛہہ طے کَرُن واریاہ برونٛہہ پَکُن تٔمِس چھِ پَنٕنۍ خاب آسان تہٕ سُہ چھُ محنت مَشقت کَران تہٕ زِندگی منٛز برونٛہہ پَکان پَتہٕ چھُ اَکھ تیُتھ سِٹیج واتان ییٚتٮ۪تھ اِنسان بُزرگ چھُ سَپدان یعنی سُہ دور ییٚلہِ اِنسان پَنٕنہِ زِندگی ہِنٛدِس ٲخری پَڑاوَس پٮ۪ٹھ چھُ آسان مگر تٔمِس چھُ آسان واریاہ سَر کوٚرمُت تٔمِس چھُ آسان سرٛون تٔمِس چھُ آسان سرٛون تجرُبہٕ تٔمِس چھُ آسان واریاہ تجرُبہٕ زِندگی ہُنٛد تہٕ اگر تٔمِس نِش اِنسان وۄتھِ بیٚہہِ تہٕ واریاہ کینٛہہ ہیٚچھِ تہٕ واریاہ کینٛہہ گژھٮ۪س حٲصِل أزکِس یَتھ پرٛوگرامَس منٛز چھِ اَسہِ دِژمٕژ دعوت عہد لَوڈٲر صٲبَس یِہُنٛد پوٗرٕ ناو چھُ عبدالعہد بہروٗ مگر معروٗف چھِ یِم عہد لَوڈور کہِ ناوٕ عہد لَوڈور کہِ ناوٕ عہد لَوڈور صٲب أسۍ چھِ تۄہہِ خۄش آمدیٖد کَران یَتھ پرٛوگرامَس منٛز اَہن حظ شُکریہ شُکریہ پنٛنہِ زِندگی مُتعلِق ؤنِو اَسہِ تُہۍ گۄڈٕ زِ تُہۍ کَتہِ چھِو پرٛتھیمٕتۍ زامٕتۍ کَتہِ چھِو تہٕ تمہِ وقتہٕ کَم حالات ٲسۍ حضرت بہٕ حظ چھُس زامُت اَجَس یَتھ وَنان اَجَس سوناواری اَجَس سوناواری اَچھا مےٚ چھےٚ موج ٲسمٕژ تَتچی اَہن حظ تہٕ روزَن وٲلۍ چھِ اَصلی أسۍ بانڈی پورہ لَوڈارِ تَتھ گامَس ناو لَوڈور تَوَے چھُ عہد لَوڈارِ تہِ مےٚ تھوٚمُت یَتھ منٛز اَچھا یہِ ناو چھُ تۄہہِ وَنان عہد لَوڈارِ اَہن حظ آ تہٕ پوٚرمُت چھُوا کیٚنٛہہ تۄہہِ پوٚرمُت چھُ مےٚ ترٛیمہِ جَمٲژ تانۍ سکوٗل کِہیٖنۍ نہٕ اَن پَڑھ یاد چھُوا زِ تُہۍ کَتھ سکوٗلَس ٲسِو پَران آ بِلکُل بانڈی پورہ پرٛایمری سکوٗل اوس تَتہِ اَہن حظ تہٕ تَتہِ چھُ مےٚ پوٚرمُت ترٛیمہِ جَمٲژ تامَتھ کوٚر مےٚ پاس پَتہٕ کھوٚت بہٕ ژوٗرمہِ تہِ کوٚر مےٚ پاس ژوٗرِم پَتہٕ گٔے کیٛاہ تھانۍ دٔلیٖل مےٚ تہٕ بہٕ وَنو کِتھ پٲٹھۍ کیٛاہ گوٚو تِمَن دۄہَن اوس پنڈِت جواہر لال نہروٗ اَہن حظ سُہ یہِ مطلب یہِ پرٛایم مِنِسٹَر پرٛایم مِنِسٹَر اَچھا تہٕ پَتہٕ دِژٕکھ اَسہِ تِم گانٛدھی ٹوپہِ وَڈِ اَہن حظ تَمام لٔڑکَن مےٚ گٔے رُش رُش رَژھنا تَمہِ نِش گٔے مےٚ ہَنا خبر دِلَس منٛز کیٛاہ گوٚو مےٚ رُش رُش مطلب یہِ چھُ نَتہٕ کُنُے اَہن حظ ہِندوٗ سِکھ بَٹہٕ مُسلمان وغیرہ یہِ چھُ اَکُے اَتھ منٛز چھُ شٲعری پَنٕنہِ منٛز تہِ مےٚ باوَتھ کٔرمٕژ اَچھا مگر اَتٕے باسیٚو مےٚ دُنیا ہیوٗ کیٛاہ تھانۍ مےٚ گٔے رُش اَمہِ پَرنٕچ سٮ۪ٹھاہ کَرے نہ مٲلۍ پَرٕ بیٚیہِ مگر مونُم نہٕ کیٚنٛہہ اَچھا گوٚو ژوٗرمہِ جَمٲژ منٛز ترٛووُم تۄہہِ ترٛووُم پَرُن تہٕ تۄہہِ ٲسۍ نہٕ لایفہِ پَرنہٕ سۭتۍ کیٚنٛہہ تَمہِ وقتہٕ اوسُم نہٕ کیٚنٛہہ یِم تُہٕنٛدۍ وۄستاد ٲسۍ تُہٕنٛدِس سکوٗلَس منٛز تِمو کوٚر نہ تۄہہِ اِنسِسٹ یا تِمو ووٚن نہ تۄہہِ زِ ہے تُہۍ پٔرِو مٔزیٖد وَنیو کوٚرُکھ مگر مےٚ گوٚو دِلَس خبر کیٛاہ دَکہٕ اُستاد کَم کَم ٲسۍ تیٚلہِ اُستاد ٲسۍ تَمہِ وقتہٕ حظ احمدُاللہ صٲب ٲسۍ تٔمۍ سُنٛد احمدُاللہ صٲب بیٚیہِ اوس علی محمد صٲب اَچھا بیٚیہِ اوس اَکھ پنڈِت بَٹہٕ اُستاد اَسہِ شمبھوٗ ناتھ جی اَچھا تِم ٲسۍ پَرناوان تِم ٲسۍ پَرناوان تیٚلہِ یُس زَن پَرناونُک طریٖقہٕ اوس تِمَن وۄستادَن ہُنٛد سُہ کیُتھ اوس حالانکہِ تۄہہِ چھُو کَمٕے پوٚرمُت اہن حظ بِلکُل آ مگر سٮ۪ٹھاہ رُت اوس تِہُنٛد پَرناوُن اَچھا تِم ٲسۍ مِٹہٕ بَے مِٹھ وَنان علی بے تے پٮ۪ٹھٕ اَتہِ پٮ۪ٹھٕ تَمِچ زانکٲری ٲسۍ تِم گُرۍ کَران آ تَمہِ پٮ۪ٹھ انٛگریٖز وغیرہ نہ انٛگریٖزی اے بی پے بی اوس نہٕ کیٚنٛہہ مگر علی بے ٲسۍ تِم مُکمل فِکرِ تاران کِتاب کَم کَم ٲسِو تُہۍ پَران کِتاب ٲسۍ أسۍ پَران کٲشُر کٲشُر اُردو اچھا تہٕ حِساب سُہ تہِ اوس اُردوسٕے منٛز تہٕ اِنٛگلِش اوس پَتہٕ پوٗنٛژمہِ پٮ۪ٹھ مگر مےٚ ما پوٚر توٚتام مےٚ پوٚر پوٗنٛژمہِ جَمٲژ اوس اِنٛگلِش گژھان آ پَتہٕ اوس سِٹاٹ گژھان اچھا تہٕ یُس زَن تَمیُک ماحول اوس سُہ کیُتھ اوس سٮ۪ٹھاہ سادٕ سادٕ لوٗکھ سَنہٕ کیٛاہ سہ تَمہِ وِزِ سَنہٕ اوس تَمہِ وِزِ چھُم نہٕ یاد کیٚنٛہہ واریاہ برونٛٹھ چھِ واریاہ برونٛٹھ چھِ یہِ چھِ واریاہ برونٛٹھ سٮ۪ٹھاہ برونٛٹھ مےٚ چھُ أکِس کِتابہِ لیوٗکھمُت یہِ پَنُن نہ زایُک کال اوس تقریٖباً آسہِ سُہ سَتتٲجِیَس منٛز اَچھا گوٚو سَتتٲجِیَس منٛز تۄہہِ چھا یاداش زِ تَمہِ وقتہٕ کیُتھ ماحول اوس سانہِ کٔشیٖرِ اَنٛدر بِلکُل بِلکُل گاڑِ واڑِ کِژھ آسہٕ پَکان وَکان آسان ماحول ٹانٛگہٕ وانٛگہٕ ٲسۍ
ٹنٛگ ٲسۍ ٹنٛگ ٲسۍ تہٕ بیٚیہِ ٲس اکھ گٲڑۍ گٔے ٲس اَتہِ چلان بنڈپورِ پٮ۪ٹھ سرینگر. سۄ ٲسۍ صُبحس نیران پَتہٕ شامَس واتان سۄ ٲس یِتھ کٔنۍ سُہ اکھ سیٖٹ یِتھ کٔنۍ دولنہٕ سیٖٹہٕ بیاکھ یِتھ کٔنۍ دروازٕ اوس پٔتۍ کِنۍ. اچھا کھسان ٲسۍ تٔتھۍ تَتھ ٲسۍ وَنان کیاہ تھٲے ناو غلام دیٖن گٲڑۍ ہسا چھِ. اچھا تَتھ سٹایلَس منٛز ٲسۍ گٲڑۍ اکھ گٲڑۍ چھِ اکھ گٲڑۍ ٲسۍ صُبحس نیران تہٕ شامَس پَتہٕ بَس وَس ہِش کِہیٖنۍ. سۄ ٲس یِتھ کٔنۍ یِم چھِ ٹاٹا موبایل یِتھے پٲٹھۍ ٲس پٔتۍ کِنۍ تَتھ دروازٕ کھسان ٲسۍ. ڈِسٹرک بنڈپوٗرِس منٛز یِم وٕنکیٚس عمارت چھِ مکانات چھِ کَمپٕلیکٕس چھِ تِم آسن نہٕ تَمہِ وِزِ کیٚنٛہہ. نہ تِم ٲسۍ تہٕ تَمہِ وِزِ کِتھۍ ٲسۍ مکان؟ بَس چھے گاسہٕ چھے دِتھ پٮ۪ٹھ تَمام مکان ٲس گاسہٕ چھے دِتھ گاسہٕ آ شیٖن اوس پیٚوان پَتہٕ اوس تَتھ پٮ۪ٹھ ہیٚور پیٚوان کھسُن تہِ والُن. اچھا تہِ شیٖن راتَس منٛز بَجے تہٕ دۄہَس غُربت ٲسا؟ غُربت تہِ ٲس مگر ٹٮ۪نشَن ٲس نہٕ کیٚنٛہہ. اچھا ٹٮ۪نشَن اوس نہٕ کیٚنٛہہ نہ پَریشٲنی رُستٕے ٲسۍ. مطلب حضرت تُہۍ یی ہو میون گرٕ تَتہِ ٲس گاسہٕ پَتٕچ وۄتھٕنۍ. اچھا بہٕ یِمہٕ ہا تُہُنٛد گرٕ تَتہِ تہِ ٲس گاسہٕ پَتٕچی وۄتھٕنۍ وۄنۍ مہ اوس ٹٮ۪نشَن. بِلکُل اگر وٕنکیٚنَس باتھ روٗم آسہِ نہٕ تہٕ سٮ۪ٹھاہ گژھِ خجالت پرابلِم گژھِ اَسہِ کیاہ وجہ تۄہہِ باسان زِ یِم اقدار بدلے تیٚلہِ اوس سکوٗن غُربت تہِ ٲس سکوٗن اوس تسکیٖن اوس یہِ ژاو زیادٕ زیادٕ دٮ۪ماغَس منٛز یہِ دُنیاہُک نہ یہِ مٲدیت تَمویت لالٕچ. اچھا اگر یورٕ کٲنٛسہِ بَنووُ کیٚنٛہہ جان أسۍ دَپو بہٕ تہِ بَناو اَمہِ کھۄتہٕ تھوٚد گٔے دیکھا دیکھی تہٕ تَوَے گٔے دٮ۪ماغ خراب سکوٗن روو سکوٗن روو أمۍ راو روو سکوٗن. اچھا بہرحال تۄہہِ پوٚروُ نہٕ پَتہٕ زیادٕ کیٚنٛہہ تہٕ پوٚروُ تۄہہِ بِلکُل. تَمہِ پَتہٕ یُتھُے تُہۍ فِکرِ پیٚیِو تہٕ تۄہہِ وٕچھ آس پاس ماحول گٔیِو تُہۍ جوٲنی ہِنٛدِس دورَس منٛز دٲخل. اہن حظ گَرِ کُس کُس اوس تۄہہِ؟ گَرِ اوس مےٚ باب صٲب. اچھا تِم کیٛاہ ٲسۍ؟ تہٕ موج تہِ ٲسٕم. اہن حظ سُہ اوس کَران چھانہٕ کٲم تہٕ دٔسٕل کٲم حضرت. بیٚیہِ اوس اَسہِ جِناب گرٛٹہٕ چھُنا سُہ آبَس پٮ۪ٹھ آبہٕ گرٛٹہٕ آ سُہ ٲسۍ چَلاوان. تَتھ اوس رات دۄہ آمدٔنی آسان. کَمہِ قٕسمٕچ آمدٔنی؟ مطلب تَتھ اوس یِوان نہ اوٹ پِہنہِ خلق. اچھا یِم زَن گامٕکۍ لُکھ آسان آ تِم لُکَن لُکھ مَکٲے وغٲر بازرُک تہِ ٲسۍ تِم خٲطرٕ ؤتٕرۍ تَمہِ وقتہٕ. اچھا نیٚبرِم تِم ٲسۍ دِوان اَسہِ پِہنہٕ خٲطرٕ مَصالہٕ لیٚدٕر یہِ مَکٲے اوٹ پِہنہٕ خٲطرٕ مطلب یہِ تِم ٲسۍ پَتہٕ گوٚو. تۄہہِ چھُ پَنُن آبہٕ گَٹہٕ اوسمُت؟ اَہن حظ یہِ اوس چَلان باضٲبطہٕ بِلکُل اَصٕل پٲٹھۍ رات دۄہ. تہٕ بیٚیہِ اوس حظ زٔمیٖن تہِ آے مےٚ آبی دان زٔمیٖن. اچھا تقریٖباً دہ باہ کَنال. اَہن حظ تہٕ تِتہِ ٲسۍ کَماوان. اچھا تَتھ ٲسۍ دانہِ نیران؟ تَتھ اوس دانہِ نیران آ. تہٕ بیٚیہِ اوس یہِ حظ یہِ دٔسٕل کٲم چھانہٕ کٲم میون مول کَران تہٕ پَتہٕ مےٚ تہِ کوٚر پَتہٕ تی. اَہن حظ تِم تٔمِس پَتہٕ سُے پیٚیہِ چھانہٕ کٲم کٔرِو چھانہٕ دٔسٕل کٲم دٔسٕل کٲم دٔسٕل کٲم کٔرمٕژ. اچھا کینٛژَس وقتَس کینٛژَس وقتَس آ موٚزوٗر ما چھِ کَتھ. اَہن حظ تہٕ یُس زَن گَریلوٗ ماحول اوس یہِ اوس نہٕ سُہ پَرٕوُن ماحول کیٚنٛہہ؟ نہ یہِ اوس نہٕ تیوٗت ماحولا کیٚنٛہہ. وٕنکیٚنَس تہِ تِم أڑۍ نظرِ گژھان اَن پَڑھ روٗدمٕتۍ تَمہِ وقتہٕ. اچھا ماحول اوس نہٕ سُے. تۄہہِ ما باسان زِ تۄہہِ ما مٔنٛزۍ فیٖل گژھان محسوٗس گژھان زِ مےٚ آسہِ ہا پوٚرمُت؟ کُنہِ وقتہٕ چھُ گژھان مَگر اَکہِ چیٖز چھُ شُکُر پَران. اچھا وٕنکیٚنَس چھُ مےٚ اُردو اہن حظ کٲشُر. اچھا لیکھان تہِ تہٕ پَران تہِ اُردو لیکھان تہِ تہٕ پَران تہِ عربی لیکھان تہِ تہٕ پَران تہِ. اچھا گوٚو یہِ تۄہہِ ترٛیمہِ جمٲژ تام چھُو پوٚرمُت تہٕ چھُ بِلکُل تَگان سورُے کیٚنٛہہ؟ بِلکُل تَگان سورُے. مےٚ چھُ پانے لیکھان بہٕ یہِ سورُے کیٚنٛہہ. اچھا تہٕ پَران چھِ لیکھان اہن حظ بَگر اِنگلِش بَگر اِنگلِش. اچھا اِنگلِش وَرٲے اِنگلِش وَرٲے بَگر ناو پَنُن ہیٚکان لیکھِتھ پَرزٕنٲوِتھ بَس. ییٚلہِ تُہۍ جوٲنی ہِنٛدِس دورَس منٛز دٲخٕل گٔیِو اہن حظ تہٕ تۄہہِ کیاہ ٲسۍ پَنٕنۍ خاب؟ تُہۍ کیاہ ٲسِو یَژھان کَرُن زِندگی منٛز؟ أسۍ ٲسۍ جِناب یَژھان خۄشحٲلی ہُنٛد دۄہ کَرُن. کیاہ آسہِ ہے کار کیاہ آسہِ ہے بار مگر خۄشحٲلی پٲٹھۍ خۄشحال پٲٹھۍ ٲسۍ پَسنٛد ٲسۍ کَران اہن حظ یہِ دۄہ کَڑُن تہٕ زِندگی گُزارٕنۍ. اچھا آ کیٛازِ تَمہِ وقتہٕ ما اوس یہِ اَکھ أکۍ سُنٛد ہُہ یہِ ہُمۍ بَنوو تہِ بہٕ کیٛاہ ییٚمہِ لوگ جان پَلو نٲلۍ بہٕ تہِ لاگہٕ ہا. مےٚ اوس نہٕ گُزار. تَمہِ وقتہٕ اوس قمیٖض یَزار اَکھ آسان نٲلۍ پَتہٕ ٲسۍ پھیٚرنَنا اَکھ تہِ آسان. ییٚلہِ ہُہ چھَلُن آسہِ ہے قمیٖض یَزار پھیٚرَن ٲسۍ توٚتانۍ نٲلۍ لاگان ہُہ ٲسۍ چھَلان. ییٚلہِ سُہ ہۄکھِ اَدٕ ٲسۍ لاگان سۄ نٲلۍ پھیٚرَن ٲسۍ کَڑان. یہِ ٲس دٔلیٖل مگر ٹٮ۪نشَن ٲس نہٕ ٹٮ۪نشَن ٲس نہٕ پَریشٲنی کیٚنٛہہ. اچھا یُتھُے جوٲنی ہُنٛد دور چھُ ختم گژھان اِنسان چھُ پَتہٕ آسان بُزرگَن ہِنٛدِس دورَس.
تہٕ تُہۍ تہِ چھِو بُزرگن ہِنٛدِس دورَس منٛز وٕنکیٚس. بِلکُل. تہٕ تۄہہِ کیاہ وٕنکیٚس پانَس فیٖل گژھان, وٕنکیٚس کیاہ محسوٗس گژھان, وٕنکیٚس چھو تۄہہِ باسان زِ تۄہہِ کوٚروٕ کیٚنٛہہ أچیٖو زِندگی منٛز, کیٚنٛہہ کوٚروٕ تۄہہِ حٲصِل؟ آ بِلکُل بِلکُل, وٕنکیٚن چھُ مےٚ تَمیُک شُکران چھُس بہٕ کران پَنٕنِس حضرت اللہ تعالیٰ ہَس کُن شُکران کہِ اَتھ منٛز اوس مےٚ اَتھ لۄکچارسٕے منٛز قٕسمتٕچ رُخ سٮ۪ٹھاہ شاید سیوٚد, مگر سَفر تُلہِ واریاہ واریاہ, اَگر تہِ بہٕ ہٮ۪کہٕ ؤنِتھ تہٕ تیٚلہِ تہِ ہٮ۪کہٕ نہٕ ٹایم لَگہِ, تَتھ لَگہِ ٹایم, تہِ ہٮ۪کہٕ نہٕ ؤنِتھ بہٕ کیٚنٛہہ کوٗتاہ سَفرِ اوس یوٗتاہ آو, مگر پَتہٕ اوس مےٚ کٲنٛسہِ ہُنٛد مُلاقات قٕسمَتَس ییٚمِس نِش مےٚ فیض حٲصِل کوٚر. اچھا, آ کٕمَن نِش؟ تِم گٔے جِناب لال سید ارغب رحمتہ اللہ علیہ, لال سید صوفی شاعر, وٕنکیٚنَس معروٗف تہٕ مشہوٗر سٮ۪ٹھاہ تھدِ درجہِ. تۄہہِ کیٛاہ آسہِ ہا وٲنٛس ییٚلہِ تُہۍ لال سید ارغبِس نِش گٔیِو؟ تَمہِ وقتہٕ حظ ٲس مےٚ جِناب وٲنٛس پٕنٛژٕ وُہُر. پٕنٛژٕ وُہُر گوٚو جوٲنی ہِنٛدِس دورَس منٛز. جوٲنی ہِنٛدسٕے دورَس منٛز آ. تُہۍ گٔیوا تِمن نِش تربیت رَٹنہِ کِنہٕ توبہٕ کَرنہِ؟ توبہٕ, گۄڈٕ چھِ توبَے آسان, اگر فقیٖرَس نِش گژھو تربیتھٕے رَٹنہِ, تٔمِس دَپو مےٚ کٔرِو حظ, مےٚ ؤنِو حظ وَتھ اَصلٕچ, سُہ چھُ گۄڈٕ تورَے توبہٕ دِوان گۄڈٕ. اچھا, کیٛازِ پٔتِم ما آسہِ کیٚنٛہہ صفٲیی کَران, صابہٕ خطا, تَتھ پٔتمِس چھِ کَران صابہٕ خطاہَس صفٲیی, تَمہِ پَتہٕ چھُ گژھان یہِ کُنہِ لایق پَتہٕ حرفہِ ہٮ۪کان رَٹنَس لایق. ییٚلہِ تُہۍ لال صٲبہِ اَلگٲمِس نِش گٔیِو پانٛژھ وٲنٛسَس پٕنٛژٕ ؤری, تُہۍ چھِو جوان. بِلکُل. تہٕ تَمہِ وقتہٕ آسَن تۄہہِ پَنٕنۍ خاب کیٚنٛہہ, اَکھ گوٚو روٗحٲنی خاب, اہن حظ, تِم یَتھ طرفہٕ ترٛٲوِتھ آسَن تۄہہِ کیٚنٛہہ پَنٕنۍ مقٲصِد, تُہۍ چھِو یَژھان کیٚنٛہہ أچیٖو کَرُن زِندگی منٛز؟ اہن حظ. تہٕ تِمَن پٮ۪ٹھ ما ووت کانٛہہ اَثر؟ نہ, تِمَن پٮ۪ٹھ تہِ ووت, مطلب ظٲہری پٲٹھۍ نہ اَثر, سُے ؤنۍ تو اَسہِ ظٲہری پٲٹھۍ ووت اَثر چھِ, مطلب مِثالے یہِ چھِ مِثالے بےٚ خبر آسان, بیٛاکھ تہِ بیٛاکھ یہِ درٛاو یَتھ وَتہِ خبر, یِم گوٚو أتھۍ سۭتۍ پاگلٕے. اچھا, یِمو ژھٕنہِ گَرٕ تہِ ترٛٲوِتھ, بار تہِ ترٛٲوِتھ, عیال, سُہ چھَنہٕ یہِ کَتھ کیٚنٛہہ, یہِ چھُ دیٖنی دُنیٲیی اَصلی ہٮ۪تھ اَمہِ منٛز یِوان حٲصِل. ییٚلہِ تُہۍ پٕنٛژٕ وُہُر ٲسِو, اہن حظ, تہٕ گٔیِو تُہۍ لال گٔے تہٕ گٔیِو تُہۍ لال سٕے اَرگٔمِس نِش, تہٕ گۄڈنیُک مُلاقات اوس, یُس زَن گۄڈنیُک مُلاقات اوس, اہن حظ, تَمہِ وِزِ کیٛاہ ٲس تُہٕنٛز کیٛاہ حضرت, بہٕ وَنو یِتھ پٲٹھۍ تۄہہِ, گۄڈنٮ۪تھ اوسُس بہٕ أکِس فقیٖرَس منٛز لال صٲبَس برٛونٛٹھ, اوس مےٚ ہمساے اَکھ اَسہِ, تِمَن اوس نِیاز, یِمَن اوس فقیٖر, نِیاز مطلب اوسُکھ, تہٕ تٔمِس اوس أکِس فقیٖرَس سۭتۍ وابستہٕ, أمِس ہمسایَس اوٚنُکھ یہِ دعوتَس, تہٕ اَتہِ اوس راتَس محفِل تہِ, تہٕ اَسہِ تہِ پِرٛژھُکھ بَتہٕ پھوٚلا کھیٚیِو سُہ اَتی, تہٕ مےٚ ووٚن مٲلۍ, دوٚپُس ژٕے گژھ, بہٕ گوٚوُس, اَتہِ اوس فقیٖر, سُہ اوس شاباس صٲبِ بَنڈپوٗرۍ. اچھا, یِژھٕے دَرٕد چھُ, اہن حظ, بَنڈپوٗر شاباس یَس وَنان, اَتہِ مگر پانَے چھُ یہِ گٮ۪وان, پانَے گٮ۪وان, پانَے گٮ۪وان اوس زَبردست نَٹٮ۪ن پٮ۪ٹھ, اہن حظ, نَٹٮ۪ن پٮ۪ٹھ, مےٚ گوٚو شوق دِلَس منٛز, پَتہٕ گوٚوُس بہٕ یِمَن نِش بیٚکہِ دۄہ, کٔر مےٚ یِمَن سۭتۍ دَستہٕ بایِتھ, روٗدُس بہٕ پَکان. اچھا, ٲٹھَن ؤرۍیَن, ٲٹھ ؤرۍ گٔے تِم رحمتہِ پٮ۪ٹھ, پَتہٕ چھُس بہٕ دۄن ؤرۍیَن پریشان, رابر خٲطرٕ مےٚ کَتہِ بَنیو, یعنی یُتھ فقیٖر یُس کَتھٕ وول آسہِ, قٲدرِ سِلسِلُک آسہِ, یعنی کَتھ زاننہٕ وول آسہِ, نَتہٕ چھِ کۭژاہ چال بَنٲیِتھ چھِ, اہن حظ, مگر أنٛدرٕ گژھِ مایہِ آسُن, بِلکُل, اگر نیٚبرٕے چالاوان ہورٕ آسہِ نہٕ خبرٕے, مَکٲرۍ ییٚلہِ وَکٲرۍ ییٚلہِ مَتھ چھِ چَلان, صحیح, فخر گژھِ آسُن, مَکھر گوٚو اَکھ, فخر گوٚو, فخر گوٚو بیٛاکھ. اچھا, پَتہٕ کِتھ پٲٹھۍ سَپُد یہِ موقعہٕ, پَتہٕ کِتھ پٲٹھۍ آو یہِ موقعہٕ زِ تُہۍ گٔیِو لال صٲبِ اَرغٔبِس نِش؟ تی وَنو, پَتہٕ یہِ وقت دۄن ؤرۍ بہٕ روٗدُس پریشان پیٖرٕ وَرٲے, أتی وٕچھ مےٚ خاب, پَتہٕ وٕچھ مےٚ خاب یِہوٚے شامَس سۭتۍ بَنڈپوٗر تہٕ لال صٲب یِوان یِکوَٹ میونُے گَرٕ, یِمَن یُن, بہٕ درٛاس یِمَن بٕتھِ, مےٚ کٔر یِمَن سلام, یِمو کوٚر وعلیکُم سلام, تہٕ دوٚپُکھ مےٚ شامَس صٲبَس لال صٲبَس کُن, دوٚپنَس یہِ چھی عہدٕ حوالہٕ, اِشارٕ کٔرِتھ مےٚ کُن, دوٚپنَس یہِ چھی عہدٕ حوالہٕ, دوٚپنَس بَس یہِ ووت مےٚ, یہِ چھُ وۄنۍ میون نَفر, تہٕ نیر تِمَن خۄدایہِ سوال واپَس. تِم ٲسۍ تۄہہِ سۭتۍ؟ تِم ٲسۍ سۭتۍ شابان صٲبِ بَنڈپوٗرۍ, تِم ٲسۍ یِکوَٹَے اورٕ یِوان میون گَرٕ. اچھا, مگر زٕ ؤری ٲسۍ تٔمِس گٔمٕتۍ رحمتہِ حق صٲبَس, تِم ٲسۍ شابان صٲبَس, پَتہٕ چھا غٲبی گوٚمُت یہِ سورُے سِلسِلہٕ یُس تُہۍ وَنان چھُو واقعہ, یہِ چھا غٲبی واقعہ گوٚمُت؟ غٲبی گٔے, خاب خاب وٕچھُم. اچھا, أتی ییٚلہِ یِم وٕچھ مےٚ, تہٕ پَتہٕ لال صٲبَس کُن کوٚر أمۍ مےٚ کُن اِشارٕ کٔرِتھ, دوٚپُس یہِ چھِ ہوا, پَتہٕ ووٚن لال صٲبَن, روٚٹ میون اَتھ پَنٕنِس اَتھَس منٛز دَس پوٗسین, تہٕ دوٚپنَس نیر ژٕ واپَس, یہِ ووت مےٚ, أسۍ آیہِ وٲتۍ گَرٕ میون,
بہت تلال سب قبرس من ثائے تب گوس خامر بےدا اتھی ون مے مالس پنس خواب سہ تس پریشان ام میان خطر بس کن لڑکہ اس مالس بیان کھانا بوئے ووئے چھ مے کہین بین چھ زت تم چھ گمس پانس تو اتھی کور تمو مے ست پتہ تتھی دست بیت گڈ ملاقات سپدی تم نش تھی وتہ تم وز کیا کور تھی فیل کیا تہد جذبات لال سید احمد آ مے اس سٹھا شوق تو جذبات تم سی بہ کر دیدار وچان کھ یہ لال سید احمد رحمۃ اللہ مطلب دان پتہ تم تربیت مے کر تڈپ روز مے دلس من مے شوق تو ذوق گوڈے یم مقام یہ سوشت سے کیا سر کر یہ سر کر مے اس بہت گیون وول تہ پان مے ترن ورین گیومت یہ ریڈیوس بور اس پہ فارم تو یہ درو آڈیشن کارڈ بروٹم دلیل یہ درو پہ کارڈ اس ولو سا دیو سا ایڈیشن جماعت تم گم کاڑ شبن گیون شبن فقیر محفلن من خاص رباب اس بہ پان وایا سہ موجود پکان اہن اوسک تھی پکان مے کاربار تہ بالکل کار نہ کار زمیندٲری گرٹ ول دسل اسم شوق گوت شوق اتھی اس بہ دپان یم کلام بہ گیوان چھس یم کیا مان کیا ترن وری اتھی گو مے پتہ یم شوق کہ بہ کر یہ سر بہ یہ صوفی عظم چھ کیا اچھا یہ زن یم زن تہ اقتصدی حالات اس گھریلو حالات مالی حالات سو کس سہ اس پتہ پہ تمہ وقت رچھنا یہ تھی یت سلسلس سی آ یت سلسلس سی تہ ست پی مے دونوے عالم پکن اچھا یعنی تھی رودیو محنت تہ کران آ دنیوی طور بالکل تو پتہ روحانی طور تک پکان آ دونوے دونوے اند اند پہ پکنا آز کل آز کل کیا تہ مصروفیات اگر تھی بزرگ مصروفیات کیا آز اللہ تعالیٰ ہن سوزمت تیر کرم سند عنایت سی اللہ تعالیٰ سن نظر عنایت سی تو بیس گو فقیر مہربان اچھا تو تم سند عنایت ونکس ٹھیک پہ اصل پہ گزار ہم جان پہ چلان اچھا گھر کران چھس بہ صرف آور طالبن سی دعوتن پہ صرف آتوار گھر آتوار چھم گھر تھمس امہ دہ طالب سہل کھان یار دوست ات آور ات آور زندگی کس گزر اصل پہ ونکس اصل پہ بالکل ٹھیک پہ شکر تھی پن مریدن سی طالبن سی تو یم زن زندگی ہند مشکلات مثال کے طور پر اگر اس بیاکھ کانہہ بزرگ نفر نمون تمس وانس شیت وری یا ستتھ وری تمس گرس اندر واریاہ مسائل پید گھان بزرگ سپدان بالکل تہ اخ لائن ات من تھی تھی مطمئن بالکل کران جنرل کات سان گرن من بزرگ تم کت سلوک کران پتہ پن بچہ اشنا بالکل تم پتہ کران بچے کران تم تم یل نہ بڑیو پیو وچھ امس ضرورت تن پولن عیال یا باقی کام کار کرن وچھ امس ضرورت بیک سز پالنچ کرنچ تلنچ تراونچ چھاو چھاو سہ پتہ ازیک زمان تیت سہ کھران پتہ یم دپان یہ کر نبی یہ اس کا گزار اچھا مگر سہ میس گھرس من خدمت واتان ٹھیک آ مے ون گر گرکی چھ مے ونان سری ون اچھ نو رشتہ دار یم مے دپان اس یہ وات نس کی من سو ناو اس کیاز مے اس یت من سفرنا اخ بالکل بالکل قدرتی چھ اخ روحانی سفر اسان اس گام گام پھیرن بہ اوسس رباب ہیت آنگنو مز تہ دورو مز ژۄدہن ؤری پیوم سہ سفر اتی ووٚن یمو یہ وات نہٕ اسہ کینٛہہ مگر آز تمے ونان احد صٲب تمہِ وقتہٕ ٲسۍ ونان خبر کیاہ وٲیی تبٲہی اے من سو ناو یہِ واتہِ نہٕ اسہِ کینٛہہ وٕنکیٚس دپان یہِ واتہِ اسہِ رشتہٕ یہِ واتہِ اسہِ یہِ واتہِ اسہِ یہِ واتہِ اسہِ یہِ تہٕ یہِ چھُ سون یہِ چھُ قوم سانہِ قومٕچ پہچان پہچان سانہِ قومٕچ رنکی سانہِ قومُک تھزر تہٕ بجر تَس درٛاو اسہِ منٛز سٮ۪ٹھاہ رُت ژےٚ تھووُتھ قومُک ناو
زندہ یہ یہ بزرگ انسان سپدی تو اگر تم محنت آپ کر پنہ جوانی اندر تو کھانا کموم بالکل تو پہ گھر تھی مطمئن روزان ہمسائے تیش نام تھی بالکل تو وقت اصل پہ گزران آ اتھے پہ ونکس مین پہ ہمسائے گام مے پن تمہیں کیا پتہ اچھو یہ کس دلیل مگر عزت دپان کیا تمام دلیل تھی ما شاعری تھی کرم اہن شاعری مجھے واقعہ کر اچھا کتاب تھی کھانا کتاب آمت مارکس من اہن ژور کتاب ثور کتاب تم اچھا اچھا گڈی چھم اس مس مل مس مل یہ درج ریڈیوس اچھا امی کلام گیون تہ آئی اہن تو بیاکھ حیات آفتاب اچھا سہ بیاکھ قلب وحدت ژورم یہ کہ بروہ کبھی یہ آز نو یور ات اثر مند ناؤ ثورم اچھا تھی کلام اہن پنژہ غزل ون امہ ور چھاپن چھاپن اچھا کل کچھ غزل آپ تھی ون ساڑ ستھ ساڑ ستھ ساڑ ستھ غزل تو شعری ہند سلسلہ کر گو شروع تھی پنچہ وہرا کنہ تم پہ نہ نہ یہ گو مے لال صبس نش گھت ژوری وری پہ اچھا گو لگ بھگ کنتہ وری بالکل بالکل لگ بھگ کنتہ وری تہس ون اہن کور تو شعری سٹارٹ بالکل پنچہ وار پہ ژور پنچہ تو بیم ژور کنتہ وار پہ شعری کر گلام گریک کلام گریک کلام یہ کھی بند یاد سوری تم وقتہ گوت اس گڈی کتاب مس مطلب تک مجھ سہ کلام سدا ہر دم گنی متحرت اللہ کھسن شاہ تہ وسن شاہ اللہ وندے جان تس یس نش پید سپدس تمہیں کورنم یہ ندا ہوت اللہ تمہیں دوبنم بیوائی لاگ پانس مگر کت پہ یہ پہ پوپور شمہس فدا ہوت اللہ تمہیں دوبنم سجدہ کر پین پارس اد نیری چم دا ہوت اللہ صوفیت زان مکمل زان کرو تھی حاصل لال صبح بالکل بالکل تمہیں پہ روی بروہ پکان مختلف مقامات سر کر روحانیت امیک مداو مقصد کیا امیک مداو مقصد آخری مطلب بالکل اٹل امیک سہ پن پان پرزن پچا اچھا آخری وضاحت پن پان پرزن کیا گو سہ پچان کن تو غزن مفیہ قرآن گڑھ اچھا نوری نور اس حضرت اللہ تعالیٰ نوری نور بہ نا نون بہ وچھا بہت چھس بہ نا نون بہ وچھا بہت چھس پہ آن تہ اس پانس پتہ کہ اتی بنو آدم یہ ات زیر دلا مغل شہر سے مز بنون آدم دوم بزری آدم نیر بنو اتی بزر جلد آدم ولت درو یہ نور نون یہ نور پکان پدر بہ پدر شکم بہ شکم پکان برو برو پرزن کیا پرزن پن پان ام پہ یہ پرزن کہ بہ کیا چھس مے مز بہ کیا اس تو بہت چھس کیا ناؤ کت چیزس چھم مے چھ ناؤ عبدالاحد مگر نمن تانن وسکانن چھ ناؤ الگ صحیح اچھ کان چھ کل چھ نس چھ زیو چھ تال چھ وٹ چھ اندر نبر نام تامت شوش کنین ماز وغیرہ کھ تان چھ ناؤ ورائے مگر احد کت چھ دل ناؤ اچھا غلام رسول کت چھ ناؤ دل صحیح ونو تھی نقطہ باضح تیت نقطہ یہ فکر دہ اہن اگر کھانا نفر نمون سام انسان تھی ہکہ مے ورت تمس کیا گھر فرق مثال کے طور پر تھی مقامات سر کر یپر بیاک اخ نفر یہ مقامات سر کر پنہ زندگی من ٹھیک پہ ایمانداری سر بالکل بالکل تھی تو تمس کیا گھر فرق فرق گھنہ کی مگر بے خبری تمس یہ یاد کہ بھس کیا بھس کیا اگر سہ سٹھا سال یا چلو مگر یہ آپ پتہ بھس کیا آس کت گھن کت برزک کمرا کس گو تو برزک سورا کیا گو مگر یہ انسان بزرگ سپدان پہ یہ نیران واتن توت پریت انسانس بالکل چاہے تم پن پان سر آمت یا کورمت بالکل منزل چھ اکوت بالکل تو کیا فرق مین فرق کیا گھر تم اکس عام انسان سی واقعہ فرق گھ مثال یم زونمت یہ بھس کیا تمس تر فکر بہ گھس کت تو آس کت گھن کت چھم کت یا کھوت گھس کیا گھس اس پتہ مگر ہم تہ پتہ کہ بہ آس کت گھن کت چھم
یِژٕے چھا مطلب اَمیُک مُدا مقصد؟ یعنی نور سے نور کا سلسلہ مِل گیا، بالکل، جب محمد مِلے تو خۄدا مِل گیا، بَرٲیی رحمت، اَتی چھُ سِٹاٹ گژھان مٔنٛزِل اَمیُک، ییٚتہِ آو توٚت تہِ چھُ واتُن. تُہۍ چھُو آز کَل یِم مَنٲزِل سَر کَران یَتھ بُزرگی منٛز؟ اَہن حظ، اَتھ چھُ دیُتمُت پَتھ کُن، یعنی ترٛومُت نہٕ سٔروِس چھٲنٛٹِتھ، تہٕ وٕنکیٚنَس تہِ چھِ تٔتھۍ سِٹیجَس پٮ۪ٹھ تٔتھۍ مَشروٗما گژھِ، تہٕ دَپان أتھۍ طٲلبے مولا لوٚبُت ہے لوٚبُت کیٛاہ؟ آ، تۄہہِ کیٛاہ لوٚبوٗ وُنیُک تام؟ واریاہ کیٚنٛہہ، واریاہ لوٚب، تہٕ بازے چھِ سُہ کَتھ یُس نہٕ ہٮ۪کو ؤنِتھ کیٚنٛہہ، تہٕ لوٚب واریاہ. آ، مےٚ چھُ کلاما اَکھ لیوٚکھمُت، چھُم مُبارک آز مےٚ وٕچھ یِژ کٲلۍ پَنُن یار، الحمدللہ نٔنۍ پٲٹھۍ ہونم دیٖدار، اَمہِ کھۄتہٕ کیٛاہ وو، اَمہِ کھۄتہٕ کیٛاہ وو. یِتھَے کٔنۍ چھُ اَتھ واریاہ واریاہ لَبان اِنسان، مطلب زٲہِر بَتہِ اَکُے اَنٛد نہٕ، ہُپٲرۍ زَن کَرو أسۍ بٔتمی پٲٹھۍ روٗنی پَکو، مُقامات کَرو سَر واریاہ، سِٹیج وٕچھو، دیٖدار رسول اللہ صلی اللہ علیہ وسلم کَرو، خۄداے سُنٛد خۄداے وٕچھون أچھو، پَرزٕناوُن عین الیٖقیٖن چھُ قۄرانَس منٛز، اَکھ گوٚو علم الیٖقیٖن، تُہۍ چھُو فرماوان بہٕ چھُس یورٕ جواب دِوان، یہِ گوٚو علم الیٖقیٖنٕے، تہٕ بیٚیہِ گوٚو وٕچھُن پَتہٕ أچھو، گوٚو عین الیٖقیٖن، پَرزٕناوُن، تہٕ یِم یِم چیٖز واریاہ اَتھ منٛز چھِ سَر سَپدان، اَتھ چھِ دُرُست کَتھ، تیٚلہِ چھِ اورٕ وُزان کیٚنٛہہ، پَتہٕ چھِ باوَتھ اَمہِ شٲعری منٛز یِوان یورٕ کَرنہٕ. یُس زَن تُہٕنٛز شٲعری چھےٚ، اَہن حظ، تۄہہِ ؤنِو زِ بہٕ ہَسا چھُس اَتھ لَبٲرۍ صٲب، اَتھ لَبٲرۍ صٲب تۄہہِ ؤنِو زِ مےٚ وٲتۍ 30 ؤری گٮ۪وان. اَہن حظ، عام چھِ آمُت یِم وٕچھنہٕ، زِ یِم زَن صوٗفی کلام گٮ۪وان چھِ، یعنی یِم زَن محفلَن اَندَر گٮ۪وان چھِ، باجہِ ہیٚتھ، رَباب ہیٚتھ، ہارمونیم ہیٚتھ، تہٕ کینٛژَن چھُ یہِ سِٹیج پَتہٕ یِوان زِ تِم چھِ گٮ۪وُن ترٛاوان تہٕ پَتہٕ چھِ تِم شٲعری کَران، پَتہٕ تۄہہِ چھُو شٲعری کَران، مِثال کے طور پر تۄہہِ چھِ 4 کِتاب، 750 بٲتھ وٲلۍ، بِلکُل. تۄہہِ مےٚ باسان یُس تُہۍ کلام چھُو گٮ۪وان محفلَن اَندَر پرٛانٮ۪ن شٲعرَن ہُنٛد، شمس فقیٖر، احمد بَٹوٲرۍ، سۄچ کرٛال، یا یِم زَن أسۍ باقٕے شٲعر چھِ، بِلکُل، تِہُنٛد کَلام گٮ۪وان، سُے ما چھُ کَنَن منٛز گوٗنجان تہٕ پَتہٕ چھِ تُہۍ سُے تٔتھۍ کَران وۄلہٕ کھۄتہٕ سُے لیکھان؟ آ، یہِ پرٛژھوٗ تۄہہِ اَصٕل سوال، کیٛازِ وٕنکیٚنَس چھُ چَلان زیادٕ پَہَن یی، اگر شٲعری چھِ کِتاب چھِ درٛامژٕ کٲژَن پرٛانٮ۪ن یِمَن، یِم چھِ شمس فقیٖر چھُ، واب خار چھُ، رحیم صٲب چھُ، سۄچ کرٛال صٲب چھُ، وغٲر چھِ، آز زرگر، یا لال صٲب اَرگٔنۍ، پَتہٕ وٕچھَن یِہوٚے برونٛٹھ کَنہِ أتھۍ وَلَن جام تہٕ یی لیکھان یور بَدَل وَلدَس یا بَدَل، یہِ چھَنہٕ دُرُست شٲعری کیٚنٛہہ، یہِ چھَنہٕ دُرُست کیٚنٛہہ، تَتھ چھِ وجہ تَمہِ منٛز نیرِ فرق، مگر اَصلی بوزَن وول یُس آسہِ سُہ دَپہِ نہ یِم سۭتۍ چھُنہٕ صحیح کیٚنٛہہ، سُہ چھُ نَقلی، بِلکُل بِلکُل. اگر ہوٹلہٕ پٮ۪ٹھ یا کُنہِ کیٚنٛہہ آسہِ کھیوٚن، اگر شُد تہٕ صاف آسہِ سُہ غذا، بَتہٕ آسہِ یا کیٛاہ آسہِ، یا سیُن ترٛاووس تہٕ کھٮ۪مو، اگر باسہِ تی، اگر اَتھ مِلاوَٹھ کیٚنٛہہ ٲس، یُس اَصلی کھٮ۪ن وول آسہِ تَتھ باسہِ مِلاوَٹھ، دَپنہٕ یَس ترٛومُت کیٛاہ تام بَدَل، یَتھ سۭتۍ چھُ مِلاوَٹھ، یِتھَے کٔنۍ باسہِ أمِس بوزَن وٲلِس یَتھ مِلاوَٹھ، اَتھ سۭتۍ چھُنہٕ مےٚ کھوے کیٚنٛہہ. بوزناوو کلاما، یَتھ چھُ یہِ کلام اَکھ، یُس چھُس بہٕ ژھانٛڈان سُہ چھُس بہٕ پانَے، دیٖدَن چھُم عیال یار، بِلکُل، یِہوے شعر پَرے مےٚ وٕنی، مےٚ اوس نہٕ یاد کیٚنٛہہ، مےٚ دوٚپ بہٕ پرٛژھ تۄہہِ اَتھ شعرَس مُتعلِق، یاد نہٕ مےٚ اَتھ اَتھ کِتابہِ منٛز کیٚنٛہہ، مگر تۄہہِ پَرو یہِ پانَے، بِلکُل، تہٕ تُہۍ چھِو وَنان یُس چھُس بہٕ ژھانٛڈان سُہ چھُس بہٕ پانَے، بِلکُل، اگر تُہۍ پانَے چھِو تہٕ ژھانٛڈُن کیٛاہ چھُ؟ تۄہہِ فرمووُنا وٕنی ٲخرَس کیٛاہ مقصد اَتھ، یِہوے چھُ سُہ مقصد اَکھ، اینٛڈ چھُ یِہوے، یُس چھُس بہٕ ژھانٛڈان ہُتہِ آو نہٕ آدم جلدی ؤلِتھ، میون جلدی ؤلِتھ چون دِل جلدی، اَتھ چھُ مےٚ پَنٕنِس پانَس منٛز ژھانٛڈُن، یُس چھُس بہٕ ژھانٛڈان سُہ چھُس بہٕ پانَے، دیٖدَن چھُم مےٚ اَیانہٕ یار، اَتھ مانہِ بوزَن یِم چھِ بازانَے، برابر، دیٖدَن چھُم اَیانہٕ یار، اَولَے پیٖرَس رُٹ مےٚ دامانَے، سیٖرَن کوٚرنَس مَہرٕنۍ کار، بہٕ شکیٖن پانَے بہٕ کھۄت آز خانَے، دیٖدَن چھُم اَیانَے یار، پانَے بہٕ دِل تۄہہِ ٲیِنہٕ خانَے، پانَے سیٖر تۄہہِ پانَے اَسرار، پانَے جانَس منٛز بہٕ چھُس جانَے،
دیدن چھما یعنی یاد مت منصورن ووٚن نہ یِوانے این الحق پوٚرُن سر بازار بٕے من بٕے أنۍ منصوٗر تہِ پانے دیٖدن چھُما یعنی یاد دارِ بر ترٛپرِتھ ژاس ہفتہٕ کھانے جانس منٛز جانس تہٕ پانس وٕچھُم مِلژا جانس تہٕ پانس وٕچھُم مِلژا سُے جان میٖلِتھ چھُم درجہانے دیٖدن چھُم آین یاد ہر مۄکھٕ اوسُس وۄنۍ بہٕ دِوانے ہر مِلت ہر وی ہر انہار تتہِ مےٚ ڈیوٗٹھُم پننُے پانے دیٖدن چھُم آین یاد اولے احد اوس بے نام نِشانے احدس احمد گوٚو اِظہار درنامہِ محمد درٛاو مےٚ نِوانے دیٖدن چھُم آین یاد کینٛہہ نے لوڑٲے احد چھُ پانے کینٛہہ اندر کیاہ تام کار حالہِ خۄد سورُے چھُم پَنُن پانے دیٖدن چھُم آیانے یاد اتھ دبیر صٲب یُس تُہُنٛد کلام چھُ اتھ منٛز چھِ صوٗفی نُکات اہن حظ یُس تُہُنٛد کلام چھُ اتھ منٛز چھِ صوٗفی نۄقطہٕ تُہۍ چھِو باوان بِلکُل یِم زَن سٲنۍ نوجوان چھِ اہن حظ یِمن مول موج حیات چھُ بُزرگی منٛز چھُ تِہنٛدِ باپَتھ کیاہ نصیٖحت تِہنٛدِ باپَتھ کیاہ چھُ تُہُنٛد پیغام تِہنٛدِ باپَتھ چھِ نصیٖحت گۄڈٕنیٚتھٕے یُس پَنُن مول موج آسہِ یِم آسن بُزرگ اہن حظ یِمن یِم گژھن گٔژھۍ نہٕ دَپٕنۍ کہِ اَسہِ گٔے بےٚ قدر یا تِہنٛز قدر کَرٕنۍ گۄڈٕنیٚتھ تِہنٛز قدر گۄڈٕنیٚتھ تِمن قدر کَرٕنۍ تِمن قدر کَرٕنۍ اہن حظ سٮ۪ٹھاہ جان پٲٹھۍ تِمن گژھِ نہٕ محسوٗس سَپدُن اَسہِ کیاہ گوٚو کیٚنٛہہ خرٲبی گوٚو تِہُنٛد یہِ بیٚیہِ چھُ جہلت بد اخلٲقی حسد ہِرس تکبُر تہٕ لالٕچ یِم چیٖز ہٹاو ہٹاوٕنۍ ترٛاوٕنۍ اَدٕ چھُ سُہ اِنسان قٲبِل اَتی گژھِ خدمت مٲلِس ماجہِ بِلکُل اَتی زانہِ سُہ پَتہٕ کیاہ چھُ جان تہٕ کیاہ چھُ ہُہ اَصٕل بیٚیہِ چھُ بیاکھ چیٖز جوانَس چھُ بُرٕ سَپدُن آ بِلکُل یہِ چھِ تھاوٕنۍ نظر یہِ چھِ تھاوٕنۍ نظر تٔمِس مےٚ تہِ چھُ بٔڑٕ کُنہِ وقتہٕ اگر دیُت اللہ تعالیٰ بٔڑنہٕ اگر نَتہٕ چھُ لۄکٹٮ۪نٕے سُہ نِوان اگر دیُتُن بٔڑنہٕ تہٕ یہِ چھِ تَس تٔمِس تھاوٕنۍ نظر کہِ مےٚ تہِ چھُ أمسٕے بُزرگہٕ سٕنٛدۍ پٲٹھۍ مےٚ تہِ وَنُن بہٕ چھُس بُزرگ بُزرگی منٛز کیاہ گژھِ حٲصِل گژھُن بُزرگی منٛز گژھِ حٲصِل گژھُن بَس یِہوے ایٖمان ایٖمان ایٖمانہِ کٔنۍ اہن لبیٖر صٲب تُہُنٛد کلام چھُ مۄلٕنۍ وقت چھُ ژَلان مٲنِو تُہۍ یِتھ پٲٹھۍ اکھ تیز رفتار دٔریاو چھُ آسان بِلکُل بِلکُل تیز پَکان یِتھٕے پٲٹھۍ چھُ وقت پَکان اَسہِ توٚت نہٕ فِکرِ زِ وقت کَپٲرۍ درٛاو تۄہہِ سۭتۍ کٔر کیٚنٛہہ کَتھٕ تہٕ واریاہن کَتھن کٔرٕن تۄہہِ پھٕٹ بِلکُل اِنسان چھُ زٲنیاب سَپدان تہٕ بیٚیہِ یِم زَن مُختٔلِف مرحل چھِ یِوان بَچپَن پٮ۪ٹھ جوٲنی تام جوٲنی پٮ۪ٹھ بُجرَس تام تِم کٔرِو تۄہہِ بیان تہٕ بُزرگی منٛز کیُتھ گژھِ اکھ اِنسان آسُن أمِس کَم صِفات گژھن آسٕنۍ یِم تہِ کٔرِو تۄہہِ بیان یعنی گژھِ خۄدا شِناس آسُن بِلکُل حظ أمِس منٛز گژھِ آسٕنۍ سۄ روحٲنیت سۄ کَڑا